خٲلی 20-27 رۄپیہِ چھُ ییٚتٮ۪ن بلکَس منٛز میلان کِلوٗ حظ واٹر میلن۔ سُہ گوٚو لگ بگ 38 روپیز ٹُو 40 روپیز گژھان پٔر kg ییٚتنَس ہول سیلَس منٛز۔ اہن حظ آ۔ یہ سارا کام چلتا ہے بھروسے پہ ہی۔ یہ میڈیا والے، بات کرو ان سے۔ کیا بات ہے۔ ہاں جی سر، ہیلو، کیا حال چال، کیسے ہیں آپ؟ آز چھُ رمضانُک، کاروبار چھُ۔ رمضانُک مہینہٕ چھُ وٕنکیٚنَس چلان۔ اَتھ منٛز چھُ وٕنکیٚنَس یہِ ہسا ہر کانٛہہ گژھان اُمیدوار رٕتسٕے، ہر کانٛہہ چھُ زینان، ہر کانٛہہ چھُ گژھان شامَن گرٕ خرچہٕ ہٮ۪تھ پَنُن، ماشاء اللہ، روزگار زیٖنِتھ۔ ییٚلہِ نہٕ زَن ییٚتہِ میٖنز آف ٹرانسپورٹ اوس آسان کِہیٖنۍ، أسۍ ٲسۍ ریڈنٕے منٛز اورٕ یورٕ سازو سامان پَنُن ساران۔ گُر پالُن چھُ مُشکِل۔ نہ، یہِ کیٛاہ کَرو؟ یہِ چھُ پالُن تہٕ أمِس چھُنہ زُو۔ بِلکُل حظ۔ السلام علیکم، مےٚ چھُ ناو RJ رفیق، اکھ نوٚو ولاگ۔ آز چھِ أسۍ آمٕتۍ پٲرِم پوٗر فروٹ منڈی منٛز۔ یِتھ کٔنۍ تُہۍ زانان چھِو، ماہِ صیام چھُ، یَتھ ماہِ رمضانَس منٛز چھِ مٮ۪وٕ سۭتۍ یُس مٮ۪وٕچ بِکری چھِ، سۄ چھِ واریاہ زیادٕ ہُران۔ تہٕ سۭتی چھِ کمپلینٹس تہِ گژھان، درٛۄجرٕچ کَتھ چھِ مارکیٹَس منٛز بیٚیہِ یِوان۔ کمیٹی چھِ آسان وٕنکیٚس مارکیٹَس منٛز، تِم چھِ کَتھ باتھ کَران لُکَن سۭتۍ، تِم چھِ کوٗشِش کَران کہِ ریٹ یُس چھِ، سُہ گٔژھ نارمل آسٕنۍ، لُکھ گژھن خریٖدٲری کَرٕنۍ۔ تہٕ آز وٕچھو منڈی منٛز کیٛاہ باو چھُ تہٕ یَتھ چیٖزَس کیٛاہ چھُ نیٚبرٕ کَنۍ باو، تہٕ بیٚیہِ کوالٹی کیٛاہ کیٛاہ چھِ ایویلیبل، ویرایٹی کیٛاہ کیٛاہ چھِ ایویلیبل، یَتھ سیٖزنَس منٛز کیٛاہ کیٛاہ فروٹ میلہِ تۄہہِ، کیٛاہ کیٛاہ سبزی میلہِ۔ آز ؤلِو، آز وٕچھو یہِ سورُے یَتھ منڈی منٛز۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ حظ چھُ ناو؟ عبدالرشید گونسو۔ رشید صٲب، مےٚ ؤنۍتو، یَتھ منڈی مُتعلِق ؤنۍتو وۄنۍ گۄڈٕ سورُے۔ مُتعلِق چھِ، یَتھ چھِ تَمہِ ساتہٕ گٔمٕژ، تَمہِ ساتہٕ آسہٕ گاڑِ آسان شےٚ چَکہٕ۔ وٕنکیٚنَس چھِ گاڑِ یِوان 12 چَکہٕ، 14 چَکہٕ۔ اَمہِ چیٖز موٗجوٗب چھِ اَسہِ گیٹَن دۄن ترٛٮ۪ن پرابلم گژھان۔ باقٕے چھِ منڈی واریاہ بٔڑ، خۄدایہِ سٕنٛدِ فضلہٕ سۭتۍ۔ 324 کنال چھِ اَسہِ یہِ منڈی۔ ماشاء اللہ۔ جناب، مگر اَتھ چھِ مےٚ ژور حِصہٕ، یَپٲرۍ چھُ، اہن حظ، آ، یہِ چھِ A، B، D تہٕ C۔ C چھُ سیل فڈ تہٕ D، A تہٕ B چھُ یہِ ہسا منڈی، دُکان، شاپ، جناب۔ تہٕ یَتھ چھِ تَمہِ ساتہٕ تھوڑا بہت پرابلم اَسہِ گٔمٕژ کہِ دُکان یِم چھِ، تَمہِ ساتہٕ آسہٕ گاڑِ شےٚ چَکہٕ، آز چھِ یِوان 12 چَکہٕ، 14 چَکہٕ، تَمہِ موٗجوٗب چھِ اَسہِ کینٛہہ گیٹ گٔمٕتۍ لۄکٕٹۍ۔ اچھا، یِم ہُم گیٹ چھِ، سُہ چھُ مین گیٹ چھُ، سُہ مین گیٹ چھُ، سُہ تہِ یوت چھُ کامیاب۔ بیٚیہِ چھُ ہُہ گیٹ کامیاب۔ اچھا، جناب۔ چلو۔ باقٕے جناب، بیٚیہِ کۭژاہ گاڑِ چھِ لگ بگ اژان تُہنٛدٮ۪ن نظرن منٛز؟ سانٮ۪ن، حسابس منٛز چھِ کم سے کم گاڑِ 300 یِوان دۄہس یور۔ اللہ اکبر۔ شُکر خۄداوندِ کریٖمس کُن۔ ہاے مے ہُران، ہاے مے پانس پٮ۪ٹھ اصل بزنس گژھان۔ خۄدایہِ سٕنٛدِ فضلہٕ سۭتۍ شُکر خۄداوندِ کریٖمس کُن۔ ہر کانٛہہ چھُ ییٚتہِ زیٖنِتھ گژھان، ہٲرِتھ چھُنہٕ گژھان کانٛہہ۔ ماشاء اللہ، ماشاء اللہ۔ کیٛازِ کہِ وٕنکیٚس چھِ أسۍ وٕچھان، وٕنکیٚس چھُ چکر، آز چھُ رمضانُک، کاروبار چھُ۔ رمضانُک مہینہٕ چھُ وٕنکیٚنَس چلان۔ اَتھ منٛز چھُ وٕنکیٚنَس یہِ ہسا ہر کانٛہہ گژھان اُمیدوار رٕتسٕے، ہر کانٛہہ چھُ زینان، ہر کانٛہہ چھُ گژھان شامَن گرٕ خرچہٕ ہٮ۪تھ پَنُن، ماشاء اللہ، روزگار زیٖنِتھ۔ شُکر خۄدایَس کُن۔ ییٚتٮ۪تھ چھِ کم سے کم تِم لُکھ یِم زَن بہٕ وٕچھان چھُ خۄش چھِ۔ أکِس أکِس نفرٕ سۭتۍ چھِ بیٚیہِ 10 نفر۔ اہن حظ، صحیح، أکِس أکِس نفرَس سۭتۍ چھِ پانٛژھ پانٛژھ، ٲٹھ ٲٹھ نفر۔ یہِ ہسا یِم چھِ اکاونٹنٹ زٕ زٕ ترٛےٚ ترٛےٚ چھِ، حمال زٕ زٕ ژور پانٛژھ پانٛژھ چھِ۔ اچھا، اچھا۔ گاڑٮ۪ن ہٕنٛدۍ ڈرایور چھِ جناب، خریٖدار چھِ، پانہٕ خۄد بذات آرٕتۍ چھِ۔ تُہۍ کَتھ سۭتۍ چھِو پانہٕ کران؟ مٮ۪وٕ چھِ، مےٚ فروٹس سۭتۍ کران جناب۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ حظ چھُ ناو؟ شبیر احمد۔ شبیر صٲب، کوٗت کال ووتوٕ تۄہہِ یَتھ منڈی منٛز کٲم کران؟ مےٚ گٔے لگ بگ 25-26 ؤری۔ ییٚلہِ وُتِتھ ٲس منڈی؟ اہن حظ۔ یَتھ منڈی یور آمتِس کوٗتاہ ٹایم گوٚو اَمی کَتھِ؟ لگ بگ آسن گٔمٕتۍ یِمے 36 ؤری۔ اچھا، 36 ؤری تام۔ واریاہ الگ الگ وقت وٕچھِو تُہۍ، الگ الگ دور وٕچھِو تُہۍ، الگ الگ مٮ۪وٕ وٕچھِو تُہۍ، الگ الگ سبزی وٕچھِو تُہۍ، کٔشیٖرِ ہٕنٛز ڈِمانڈ وٕچھِو تُہۍ۔ وٕنکیٚس ماہِ صیامَس منٛز یُس مٮ۪وٕ یِوان چھُ، تۄہہِ کوٗتاہ باسان، کوٗتاہ چھُ ہُریومُت کنزپشن، لُکھ خریٖدٲری کۭژاہ چھِ ہُریمٕژ؟ کٲفی، کٲفی، کٲفی چھِ ہُریمٕژ کنسیشن۔ اچھا۔ آ۔ کیٛاہ کیٛاہ چیٖز چھِ مٲنۍ تو تُہۍ یُس زَن خربوٗز چھِ، ہٮ۪نٛد وٮ۪نٛد چھِ، اَمبہٕ چھِ، کیلہٕ چھِ، دٲن چھِ۔ مٮ۪وٕ چھُ چلان کٔشیٖرِ منٛز۔ یِمو علاوٕ چھا کینٛہہ ایٚگزاٹِک مٮ۪وٕ یِوان تُہنٛزِ منڈی؟ اہن حظ، تمام حظ دِلہِ پٮ۪ٹھ حظ یِوان، کیٖوی یِوان، امروٗد یِوان، باقٕے اخراجات یِوان، لیٖچی یِوان، تمام قٕصہٕ حظ یِوان یور۔ کٔشیٖرِ ڈِمانڈ چھِ۔ سورُے۔ میکسِمم چھِ 35% اَسہِ ہُران۔ ماشاء اللہ، ماشاء اللہ۔ یہِ، ییٚمہِ منٛز، ماہِ صیامَس۔ اَتھ منٛز کیٛاہ چھُ ساروی کھۄتہٕ زیادٕ کُس چیٖز چھُ سَپدان اَسہِ وٕنکیٚس؟ زیادٕ چھُ چلان اَسہِ یہِ ہٮ۪نٛد وٮ۪نٛد یَتھ منٛز، ہٮ۪نٛد وٮ۪نٛد تہٕ خربٕز۔ ہٮ۪نٛد وٮ۪نٛد زیادٕ، خربٕز۔ زیادٕ۔ تہٕ تُہۍ چھِو، مطلب، یِتھ کٔنۍ بہٕ ییٚتٮ۪تھ چھُس وٕچھان، ییٚتٮ۪تھ چھِ لٲنہِ ٹرٛکہٕ لٲگِتھ، ٹرٛکَن منٛز چھِ سیوٚد مال لٲگِتھ، نفر چھُ ییٚتٮ۪تھ یِوان کھڑا کھڑا بسم اللہ کران، وَن حظ کیٛاہ چھِ ریٹ تُلان تہٕ پنٛنِس آٹوَس منٛز نیران۔ بوز حظ، یِم چھِ اَسہِ نِش نِوان، یِم چھِ ہول سیل طریٖقَس منٛز کٕنان أڑۍ، أڑۍ چھِ کٕنان پرچُن طریٖقَس منٛز۔ اچھا، اچھا، یہِ ؤنۍ تو، یُس یَتھ منڈی منٛز چھُ مٮ۪وُک أسۍ حِساب کِتاب وٕچھان، نیٚبرٕ کَنۍ ٲسۍ کینٛہہ ویٖڈیو سوشَل میٖڈیاہَس پٮ۪ٹھ، لُکھ وَنان، ہے، وۄنۍ حظ چھُ ییٚتہِ رنٛگ آسان، وۄنۍ حظ چھُ کیٛاہ تام، تۄہہِ تہِ ما آسہِ ویٖڈیو وٕچھمُت سوشَل میٖڈیاہَس پٮ۪ٹھ، واریاہ لُکھ چھِ کَمپٕلین کَران۔ تۄہہِ کیٛاہ باسان چھُ، مطلب، حالانکہِ بہٕ چھُس ییٚتہِ وٕچھان، ییٚتہِ چھِنہٕ تِم چیٖز۔ نہ، نہ، یہِ چھِ بِلکُل صاف شِفاف، بِلکُل۔ یہِ چھِ فیک نیوٗز، تَتھ وَنان نیوٗز، سۄ چھَنہٕ صحیح نیوٗز آسان کینٛہہ۔ نہ کَرَن فرٛوٗٹَس منٛز یہِ قٕصہٕ۔ ییٚتہِ یُس چھُ، ییٚتہِ چھُ بِلکُل کُلہٕ کٔشیٖرِ پٮ۪ٹھ مال گژھان، مٮ۪وٕ گژھان۔ تَمہِ حِساب چھُ ہُریمان ساروی کھۄتہٕ بٔڑ اَصٕل کَتھ ؤنِو تۄہہِ کہِ ییٚتہِ چھُ وٕنکیٚس نٮ۪بر پَہَم، ہاں، اچھا، تۄہہِ ما حظ لوٚگ تاو؟ أسۍ ہٮ۪کو تۄہہِ ووٚنوُ وٕنکیٚس کہِ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ کٔشیٖرِ منٛز چھُ ہُریومُت کَنزَمپشَن۔ ماہِ صیامَس منٛز چھِ لُکھ خریٖدٲری زیادٕ کَران۔ زیادٕ، زیادٕ۔ ییٚتہِ کۭتیٛاہ نفر چھِ یِم زَن کٲم آسان کَران؟ اَلہٕ پَلہٕ کیٛاہ نظرا تُہٕنٛز؟ ییٚتہِ چھِ لگ بگ میٛانہِ حِسابہٕ 300 دُکان کَران کٲم۔ 300، ہر دُکانَس پٮ۪ٹھ آسان لٔڑکہٕ ژور ژور، پانٛژھ پانٛژھ۔ آ، پانٛژھ، شےٚ، ژور، ترٛےٚ، یِم چھِ ہر دُکانَس پٮ۪ٹھ مُلٲزِم ییٚتہِ آسان۔ یِم چھِ ؤری وادَس آسان۔ آ، ؤری وادَس آسان۔ گوٚو روزگارُک اگر أسۍ حِساب کِتاب وٕچھو، سُہ تہِ چھُ چلان۔ گوٚو یَتھ ٹایمَس منٛز ییٚلہِ زَن واریاہ چیٖز ڈِمانٛڈ چھِ ہُران، نفرَن ہٕنٛز آسہِ ضوٚرَتھ تہِ پٮ۪وان بیٚیہِ۔ اہن حظ، اَدٕ کیٛاہ، ییٚمہِ ساتہٕ ہُرِ نفرَن، أکیٛاہ مےٚ ٲسۍ شےٚ نفر، میٛٲنۍ پٲرِم ہوٚتٮ۪ن حظ شال ٹینٛگ بیٚیہِ ترٛےٚ نفر، نَو نفر ٲسۍ مےٚ حظ کامہِ۔ اچھا، اچھا۔ مُنُش چھِ ترٛےٚ، گٔے 12 نفر ٲسۍ مےٚ نِش۔ 12 نفر چھِ تۄہہِ نِش کٲم کران۔ کۭتِس ٹایمَس تام روزان یِم 12 نفر؟ 12 نفر روزان یِم برابر، شےٚ نفر چھِ اَسہِ روزان 6 رٮ۪تَن، 6 رٮ۪تَن چھِ اَسہِ شےٚ نفر ہُران۔ اچھا، مٲنۍ تو تُہۍ، اَصلی چھِو تُہۍ شٮ۪ن نفرَن سۭتۍ پَنُن کاروبار کران۔ اہن حظ۔ تَمہِ پَتہٕ ییٚلہِ زَن ماہِ صیام ہیوٗ رٮ۪تھ چھُ یِوان، ییٚلہِ زَن کٲم واریاہ زیادٕ چھِ آسان، تیٚلہِ چھُ یہِ نمبر ہُران۔ نفر چھِ ہُران اَسہِ۔ یِتھ کٔنۍ زَن تُہۍ وٕچھان چھِو، یَتھ پٔرِم پوٗر منڈی منٛز چھِ وٕنکیٚس ییٖژاہ ٹرٛکہٕ، یِمَن منٛز یہِ مٮ۪وٕ چھُ وٕنکیٚس کٕننہٕ یِوان، لُکھ چھِ یِوان خریٖدٲری کران۔ کٔشیٖرِ ہٕنٛدیو آلموسٹ تمام ڈسٹرکو پٮ۪ٹھ چھِ وٕنکیٚس لُکھ یور یِوان تہٕ رمضانَس منٛز خریٖدٲری کران۔ یہِ یُس منڈی چھِ، یہِ چھُ اکھ وِشال منڈی، کیٛازِکہِ أسۍ چھِ وٕچھان ییٚتہِ چھِ واریاہ زیادٕ الگ الگ سٹرکچٲرٕس، بلاک چھِ بنٲوِتھ، لوڈِنٛگ، اَنلوڈِنٛگ، فرٛوٗٹٕس، ویجِٹیبلٕز، الگ الگ سیکشن۔ تہٕ وٕنکیٚس چھِو تُہۍ وٕچھان کہِ رمضانَس منٛز چھِ خریٖدٲری ہُران۔ یُس نفر ژۄن نفرن سۭتۍ کٲم اوس آسان کران، تٔمِس چھِ شےٚ شےٚ نفر، ٲٹھ ٲٹھ نفر، 10 10 نفر وٕنکیٚس تٔمِس سۭتۍ کٲم کران، کیٛازِکہِ یَتھ رٮ۪تَس منٛز چھِ ییٚتہِ کٲم ہُران۔ تہٕ مٮ۪وَن منٛز چھِ الگ الگ ویرایٹی، یُس زَن یَتھ منڈی منٛز ایویلیبل چھِ۔ خریٖدٲری چھِ مٮ۪وٕ ساروی کھۄتہٕ زیادٕ ہُران۔ سبزی وٲلۍ چھِ سبزی کٕنان۔ تمام لُکھ چھِ یَتھ رٮ۪تَس منٛز ییٚتہِ واریاہ خۄش آسان، کاروبار چھُ تَمہِ لیولہِ ہُنٛد آسان۔ تھوڑا وٕچھو کوٗتاہ لوڈِنٛگ تہٕ اَنلوڈِنٛگ چھِ گژھان یَتھ منڈی منٛز۔ ؤلِو برٛونٛہہ کُن پَکو تہٕ وٕچھو ییٚمہِ منڈی ہٕنٛز یہِ اَکھ رونق۔ کیٛاہ حظ کُلہٕ کٔشیٖرِ پٮ۪ٹھ آسان خریٖدار یِوان؟ اہن حظ، سٲرسٕے کٔشیٖرِ پٮ۪ٹھ چھِ یِوان، حالانکہِ لگ بگ قٲضۍ گُنٛڈ تام چھِ اَسہِ یوٚت، یورٕ چھِ یِوان کۄپوارہ، لولاب، ٹنٛگڑار، اچھا۔ اورٕکۍ خریٖدار چھِ یِوان۔ بارہمولہ، اہن حظ، آ، سورُے کَور گژھان۔ سورُے آل ویلی چھِ یہِ، دِلہِ پَتہٕ چھِ یہِ منڈی گۄڈٕنِکِس نمبرَس پٮ۪ٹھ۔ ماشاء اللہ، اللہ تعالیٰ تھٲیِن یَتھ بیٚیہِ کامیاب، آمیٖن، تاکہِ سٲنۍ لُکھ یِم ییٚتہِ کٲم کران چھِ۔ دُکان أکہِ 2 نمبر، 3 نمبر۔ اچھا، ییٚتہِ چھُ عبدالرحمان، عبدالرشیٖد، عادل رشیٖد۔ اچھا، اچھا، یہِ چھُ تُہُنٛد، ییٚتہِ چھُ بِلکُل وٕنکیٚس چھِ وٕچھان لُکھ چھِ وٕنکیٚس۔ اچھا، بیٚیہِ تہِ کَتھ کَتھ خاص کیٛاہ مٮ۪وٕ چھِ وٕنکیٚس تِم چیٖز یِم زَن أسۍ وٕچھان چھِ کٔشیٖرِ منٛز؟ خاص مٮ۪وٕ چھُ وٕنکیٚنَس کٔشیٖرِ ہُنٛد چھُ وٕنکیٚنَس یِوان ژوٗنٛٹھ سٹورُک، گولڈن، تہٕ باقٕے چھُ یِوان سورُے نیٚبرِمٕے وٕنکیٚس۔ تُہۍ ہیٚکوٕ مےٚ ہٲیِتھ کہِ کیٛاہ کیٛاہ چھُ وٕنکیٚس؟ ؤلِو، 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 ؤلِو۔ اگر أسۍ وٕچھو نیٚبرٕ پٮ۪ٹھ کیٛاہ کیٛاہ چھُ، کُس کُس مٮ۪وٕ چھُ وٕنکیٚس یُس زَن کٔشیٖرِ منٛز چلان چھُ، الگ الگ لُکھ چھِ یَتھ مٮ۪وٕ سۭتۍ وابستہٕ۔ یہِ گوٚو اَسہِ پَنُن ژوٗنٛٹھ۔ کٔشیٖرِ ہُنٛد ژوٗنٛٹھ، جِناب۔ اچھا، یہِ چھُ اَسہِ کٲشُر سٹور، یُس سٹور ژوٗنٛٹھ چھُ آسان اَسہِ۔ جِناب، یہِ کیٛاہ چھُ، یہِ سردٕ چھُ، یہِ کیٛاہ حظ اورٕ کَنہِ چھُ، باقٕے چھُ کیٖوی چھُ، ہر کانٛہہ چیٖز چھُ، مالٹا چھُ، یہِ ہسا یہِ چھُ نیٚبرِم مال وٕنکیٚس یِوان۔ کیُتھ روزگار ییٚتٮ۪ن چھُ حظ نیران؟ پَنُن کامہِ دۄہ چھُ نیران۔ پَنُن کامہِ دۄہ چھُ پَکان۔ مطلب، اگر أسۍ وٕچھو، وٕنکیٚس چھِ گاڑِ آمژٕ، لوڈ کیریَر چھِ، ٹرٛکہٕ چھِ، لۄکچہِ باقٕے گاڑِ چھِ۔ لُکھ چھا کران پرٛیفر وٕنہِ تہِ ریڈَس منٛز سامان تارُن؟ آ، وٕنکیٚس تہِ چھِ نِوان أڑۍ، سارنٕے خۄدا دِوان پَنُن تسلیم۔ اہن حظ، وۄنۍ رِزق چھُ تٔمۍ سٕے تام۔ آ، رِزق چھُ خۄدایَس تام۔ آ، رِزق چھُ۔ وۄنۍ تۄہہِ، مطلب، بہٕ چھُس تی وٕچھان، مےٚ گٔے بَڑٕ خوشی، مےٚ وٕچھ ریڈٕ تہِ پَکان۔ ییٚتہِ چھِ واریاہ أسۍ۔ آ، بِلکُل، بِلکُل۔ واریاہ ریڈٕ وٲلۍ أسۍ۔ تہٕ پَکان چھُ کامہِ دۄہ؟ پَکان، آ، کامہِ دۄہ، شُکُر مٲلکَس۔ مطلب، تُہۍ ییٚتہِ پٮ۪ٹھ کوٚتَتھ تام چھِو تُہۍ گژھان؟ مطلب، أسۍ چھِ گژھان صفا کٔدل، نوٚو کٔدل، مطلب، ڈل گیٹ۔ اچھا۔ آ۔ اچھا۔ اَمرا کٔدل تہِ ہٮ۪کو گٔژھِتھ۔ تہٕ نیران چھِو تُہۍ آرام سان۔ وَتہِ پٮ۪ٹھ ما چھُو تۄہہِ وٕنہِ کُنہِ جایہِ آز کران، کُنہِ جایہِ رُکاوان کران؟ نہ، وٕچھان چھِ۔ اگر سارنٕے وٕچھن کران، اَسہِ چھِنہٕ وَنان کینٛہہ۔ اَسہِ چھِنہٕ وَنان کینٛہہ۔ بٔلۍ کیٛاہ؟ نہ، پَزر چھُنہ بٔلۍ وَنان۔ منٛدچھاووکھ کیٛازِ؟ نہ، بہٕ تی اوسُم پرٛژھان۔ حالا چھُنہ حظ وٕچھان، وٕنکٮ۪س چھُ وٕچھان، شہرَس منٛز چھِ 10 جایَن وٕنکٮ۪س کٲم چَلان۔ 10 حِساب کِتاب چھُ۔ تَمہِ موٗجوٗب اوس دَپان، خبر تۄہہِ ما آسنو رُکاوان کُنہِ جایہِ، یَپٲرۍ چھُ نیرُن، یَپٲرۍ چھُنہٕ نیرُن۔ نہ، اَسہِ چھُنہٕ وَنان کانٛہہ کینٛہہ۔ سارنٕے دَپان، ییٚمِس ترٛٲیِو جاے۔ چلو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ تہٕ یہِ چھُ سون کٲشُر ٹرٛیڈِشنَل ریڈ، سون کٲشُر اَصلی حِساب کِتاب۔ ییٚلہِ نہٕ زَن ییٚتہِ میٖنٕز آف ٹرٛانسپوٹ اوس آسان کِہیٖنۍ، أسۍ ٲسۍ ریڈنٕے منٛز اورٕ یورٕ سازو سامان پَنُن ساران۔ تہٕ حالانکہِ وٕنہِ چھُنہٕ کٔشیٖرِ منٛز چھِ أسۍ وٕچھان تِتھ کٔنۍ چھِنہٕ نظرِ گژھان ریڈ کینٛہہ، مگر منڈی منٛز چھِ وٕنکٮ۪س تہِ الگ الگ جایَن أسۍ وٕچھان، ییٚتٮ۪تھ چھِ لُکھٕ ریڈَس منٛز پرٛیفر کران شہرَس اندر سازو سامان ساران۔ تہٕ یہِ چھُ منڈی ہُنٛد اکھ خاص نظارٕ۔ بیٚیہِ تہِ چھِ کینٛہہ ریڈ وٲلۍ، تُہۍ ہیٚکِو وٕچھِتھ، تِم تہِ چھِ وٕنکٮ۪س سامان ساران۔ یِم چیٖز چھِ صرف أسۍ ییٚتھۍ منڈی منٛز وٕچھِتھ ہٮ۪کان۔ باقٕے یہِ ریڈَن ہُنٛد حِساب کِتاب یُس چھُ کٔشیٖرِ منٛز، یہِ ہیوٚتُن وۄنۍ وارٕ وارٕ ختم گژھُن، کم گژھُن۔ لُکھ چھِنہٕ وۄنۍ کران، کیٛازِکہِ گُر سنبھالُن، یہِ ٲس کہاوت تہِ پرٛٲنۍ، یِم حظ چھِ گُر پالان۔ یہِ گُر پالُن یُس چھُ، یہِ چھُ بڑٕ مُشکِل۔ السلام علیکم۔ وعلیکم السلام۔ بھائی جان، تۄہہِ کیٛاہ حظ چھُ ناو؟ مےٚ چھُ ناو سہیل حمید۔ سہیل صٲب، یَتھ منڈی سۭتۍ، یَتھ کارٕبارَس سۭتۍ کوٗتاہ کال گوٚو تۄہہِ؟ مےٚ گٔے 2014 پٮ۪ٹھ۔ ماشاء اللہ۔ آلموسٹ 10 ایئرس۔ او، ماشاء اللہ۔ تُہۍ ؤنۍ تو مےٚ، کیُتھ ایکسپیٖریَنس باسیو تۄہہِ ایز اے کیریَر، کیُتھ چھُ یہِ وۄتھُن بِہُن یَتھ سۭتۍ؟ ایز اے کیریَر چھُ یہِ، ہٮ۪کہٕ بہٕ تۄہہِ ؤنِتھ کہِ اَکھ اَصٕل اَپورچُنِٹی چھِ یوٗتھَس خٲطرٕ کہِ اگر تِم یَتھ فرٛٮ۪ش فرٛوٗٹ، أسۍ چھِ کَران بیسِکلی فرٛٮ۪ش فرٛوٗٹَس سۭتۍ ڈیٖل حظ۔ تہٕ اَکھ اَصٕل اَپورچُنِٹی چھِ یَتھ کشمیٖرَس منٛز چھُ مارکیٹ فرٛٮ۪ش فرٛوٗٹَس واریاہ اَصٕل۔ تہٕ مگر اَتھ سۭتۍ سۭتۍ چھُ یہِ کٲم یۄس چھِ، یہِ چھِ واریاہ رِسک اورِیَنٹِڈ۔ یَتھ منٛز چھِ رِسک، کیٛازِکہِ اَسہِ چھُ یَتھ منٛز اَکھ کرٛوٗشَل پارٹ کَران پٕلے نیشنَل ہاے وے یُس اَسہِ چھُ۔ تَمہِ سۭتۍ چھِ ہٮ۪کان کینٛہہ ٹایم گٔژھِتھ کِتھۍ حالات کہِ مطلب وَتھ بنٛد گژھان، واریاہ نۄقصان چھُ گژھان، یُس نہٕ مطلب اَکھ عام اِنسان برداشت ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ تہٕ اَمہِ وجہ سۭتۍ چھُ گژھان یہِ کار رِسک اورِیَنٹِڈ۔ تہٕ باقٕے اَپورچُنِٹی چھِ یَتھ کامہِ منٛز تہِ واریاہ اَصٕل۔ اگر کانٛہہ پَنٕنۍ محنت مطلب لوکلی کَرِ ییٚتٮ۪ن پٔرچیز، پَتہٕ کٕنہِ بیٚکِس جایہِ، تٔمِس خٲطرٕ چھِ اَکھ اَصٕل مطلب یہِ کیریَر، سُہ تہِ ہیٚکہِ اَتھ منٛز واریاہ کینٛہہ کٔرِتھ۔ اَہَن حظ۔ گوٚو تۄہہِ ووت یوٗتاہ کال کھنٛڈ، گوٚو تۄہہِ چھُ ییٚمیُک اُتار چڑھاو ہر اَکھ حِساب، کیٛازِکہِ تۄہہِ ؤنِو واریاہ اِمپاٹَنٛٹ کَتھ کہِ یُس زَن کٔشیٖرِ ہُنٛد گرٛووَر چھُ، ییٚلہِ سُہ مٮ۪وٕ ہٮ۪تھ نٮ۪بَر چھُ گژھان، تٔمِس چھُ گۄڈٕنِچ ٹٮ۪نشَن آسان کہِ ہاے وے چھا مےٚ کٕلیر۔ بِلکُل۔ اگر ہاے وے کٕلیر چھُنہٕ آسان کِہیٖنۍ، تٔمِس چھُ سڑان سُہ مٮ۪وٕ تٔتھی۔ اَسہِ اوس یَتھ سیٖزنَس منٛز، آسہِ تۄہہِ وٕچھمُت، ییٚمہِ ساتہٕ اکٹوبر اوس آ ژوٗنٛٹھٮ۪ن ہُنٛد، مطلب واریاہ لاس گٔے تَمہِ ساتہٕ، واریاہ گرٛووَرٕز گٔے یِمَن نہٕ مطلب یِم تِمَن ایٚکسپٮ۪نسِز ٲسۍ گٔمٕتۍ ژوٗنٛٹھٮ۪ن پٮ۪ٹھ، تِم تہِ گٔے کَوَر کِہیٖنۍ۔ تہٕ مالُک ترٛٲیِو تُہۍ، پَنُن مال اوس تِمَن، تَمہِ پَتہٕ یِم تَتھ ایٚکسپٮ۪نسِز ٲسۍ لٔگِتھ، تِم پونٛسہٕ تہِ آیہِ نہٕ تِمَن کِہیٖنۍ۔ حتیٰ کہِ کینٛہہ گاڑٮ۪ن آیہِ نہٕ کِراے تہِ کِہیٖنۍ نہٕ۔ مالٕچ چھَنہٕ کَتھٕے۔ یہِ گاڑٮ۪ن کِراے زٕ، مطلب لانٛگ، یِم گژھان چھِ دوٗر دراز علاقَن منٛز گاڑِ چھِ گژھان، تِمَن چھُ آسان 2 لَچھ رۄپیہِ، 2.5 لَچھ رۄپیہِ کِراے۔ تِم پونٛسہٕ تہِ گٔے نہٕ کَوَر حظ کِہیٖنۍ نہٕ۔ تہٕ تَتھ برعکس وٕچھو أسۍ، مطلب تَمہِ ساتہٕ یُس نیشنَل ہاے وے یَن کوٚر تھوڑا اَسہِ مسلہٕ تَمہِ ساتہٕ، تَمہِ وجہ سۭتۍ ہٮ۪کو أسۍ ؤنِتھ کہِ یَتھ کامہِ منٛز چھِ رِسک۔ وۄنۍ یوٚتام ییٖتِس کالَس وۄنۍ یہِ مطلب اَسہِ ہاے وے گژھِ، تہٕ اِنشاء اللہ تَمہِ اگر باقٕے سورُے ٹھیٖک روزِ تہٕ تیٚلہِ چھُ یہِ کار بہتریٖن۔ چلو، تۄہہِ چھُ واریاہ ایٚکسپیٖریَنس، تَتھ ایٚکسپیٖریَنس کِس بِہافَس پٮ۪ٹھ ہٮ۪کو أسۍ ؤنِتھ کہِ یَتھ کامہِ منٛز چھُ مطلب اُتار چڑھاو تہِ چھُ تہٕ مگر رِسک تہِ چھُ، مگر یہِ کٲم تہِ چھِ واریاہ اَصٕل، پَنُن کیریَر ہیٚکِو تُہۍ یَتھ منٛز چوٗز کٔرِتھ۔ بِلکُل۔ وۄنۍ ؤنۍ تو تُہۍ یَتھ منڈی منٛز، پٔرِم پوٗرہ فرٛوٗٹ منڈی یُس چھِ، اَکھ چکا چونٛد، چِکہٕ چاو، صُبحَس پٮ۪ٹھ شامَس تام، گاڑِ چھِ یِوان، لُکھ چھِ نیران، ٹرٛک چھِ اَژان، لوڈ کیریَر چھِ نیران۔ ییٚتہِ چھُنہٕ رُکان کِہیٖنۍ، ہاں، مطلب، اہن حظ، آ، بِلکُل۔ چکا چونٛد۔ یہِ چھُ وٕنکیٚس ماہِ رمضان چھُ، بیٚیہِ چھُ عیٖد یِنہٕ واجِنۍ، تہٕ اَمہِ کِنۍ چھُ آسان جام واریاہ زیادٕ۔ لُکھ چھِ یِوان، مطلب، کشمیٖر کہِ ہر کُنہِ ڈِسٹرٛک پٮ۪ٹھ چھِ یِوان، ییٚتہِ پٮ۪ٹھ چھِ ڈِسٹرٛبیوٗٹ گژھان ہر کُنہِ ڈِسٹرٛکَس، مطلب، وٕنکیٚس بَلکَس منٛز چھِ آرڈٲرٕس گژھان، خربُز چھُ، ہٮ۪نٛد وٮ۪نٛد چھُ، یا باقٕے چیٖز چھِ، اَمبہٕ چھِ، دَچھ چھِ، باقٕے، یا دِلہِ پٮ۪ٹھ چھِ یِوان یِم، مطلب، رِٹیل گاڑِ، یِمَن منٛز یہِ چھُ آسان، کیٖوی وَنو أسۍ، پپیٖتا وَنو یا باقٕے مٮ۪وٕ، ہر کانٛہہ مٮ۪وٕ چھُ ییٚتہِ پٮ۪ٹھ ڈِسٹرٛبیوٗٹ گژھان وٕنکیٚس آل اوٚوَر کشمیٖر حظ۔ اہن حظ، آ۔ منڈی منٛز کۭژاہ گاڑِ آسان مٮ۪وٕ ہٮ۪تھ وٕنکیٚس آسان؟ اندازن کیٛاہ باسان تۄہہِ؟ ایپروکسِمیٹ کم سے کم یِم اگر أسۍ خربٕز ہٮ۪نٛد وٮ۪نٛد چیٖز کَتھ کَرو، یِم چھِ ڈیلی 60 پٮ۪ٹھ 100 گاڑِ اَژان، بَجہِ گاڑِ، یَتھ منٛز چھِ أکِس أکِس گاڑِ منٛز 20 ٹن مال آسان۔ ماشاء اللہ۔ بیٚیہِ گٔے اَمہِ پَتہٕ گٔے پَتہٕ لۄکچہِ گاڑِ، یَتھ چھِ أسۍ وَنان پَرچُن گاڑِ، یِم دِلہِ پٮ۪ٹھ یِوان چھِ، تِم گاڑِ تہِ چھِ 20-30 گاڑِ ڈیلی بیسِس پٮ۪ٹھ اَژان حظ یور۔ گوٚو اَلہٕ پَلہٕ مٲنۍ تو تُہۍ 100، 150 گاڑِ چھِ ییٚتہِ اَسہِ ڈیلی کنزپشن۔ آ، یہِ کنزپشن چھِ گژھان۔ ہٮ۪نٛد وٮ۪نٛدَس تہٕ خربوزَس ییٚتہِ۔ خربوز چھِ گژھان 100 گاڑِ، کم بیش گژھان ڈیلی۔ کیٛاہ بات۔ اہن حظ، آ۔ مےٚ ؤنۍ تو، کیٛاہ حظ چھُ چھُ وٕنکیٚس باو اگر أسۍ وٕچھان چھِ، کیٛازِکہِ وٕچھِو، عام نفر چھُ رِٹیل ہٮ۪وان کِلوَس منٛز، 2 کِلوَن منٛز، 3 کِلوَن منٛز۔ بِلکُل۔ مگر تۄہہِ نِش یُس نفر چھُ یِوان، سُہ چھُ نِوان۔ آز کِس ڈیٹَس منٛز وَنہٕ بہٕ تۄہہِ، آز چھُ یُس یہِ ہٮ۪نٛد وٮ۪نٛد واٹر میلن یَتھ أسۍ وَنان چھِ، آز کِس ڈیٹَس منٛز ییٚتہِ چھُ مَن حِساب یِوان کٕننہٕ حظ۔ تہٕ آز کِس ڈیٹَس منٛز چھِ ریٹ تَتھ 800 پٮ۪ٹھ 850 رۄپیہِ تام۔ سُہ گوٚو ایپراکزِمیٹلی 20-22 رۄپیہِ چھُ ییٚتٮ۪ن بَلکَس منٛز میلان کِلوٗ حظ واٹر میلن۔ تہٕ ییٚلہِ کہِ خربوٗز مَن گٔے 40 کِلوٗ۔ 40 کِلوٗ، آ۔ خربوٗز چھُ لگ بگ 1500 پٮ۪ٹھ 1600، 1650 یِتھ کٔنۍ گژھان۔ سُہ گوٚو لگ بگ 38 رُپیٖز ٹُو 40 رُپیٖز گژھان پٔر kg ییٚتنَس ہول سیلَس منٛز۔ اہن حظ، آ۔ آ، گوٚو یِم تہِ کٔشیٖرِ ہٕنٛدٮ۪ن الگ الگ علاقَن پٮ۪ٹھ، الگ الگ ڈِسٹرکَن پٮ۪ٹھ لُکھ چھِ یِوان، تِم چھِ ییٚتٮ۪تھ خریٖدٲری کران۔ بِلکُل۔ تہٕ مٲنۍ تو تُہۍ، اگر وۄنۍ وٕچھو روزگار حِساب، بِلکُل۔ یَتھ مٔنٛڈی منٛز چھُ ماشاء اللہ، اگر بہٕ وٕچھان چھُس آز، یُس حالات ییٚمہِ حِساب نظرِ چھُ یِوان، أکِس أکِس ٹرٛکہِ سۭتۍ یا أکِس أکِس دُکانَس پٮ۪ٹھ چھُ وٕچھان 10 10 نفر چھِ، کٲم بِلکُل۔ کران۔ اَتھ منٛز چھُ بَچان۔ گۄڈَے وَنہٕ بہٕ، سون لۄکُٹ یُس یہِ لیبر چھُ، أمۍ سُنٛد چھُ غریٖب بِچار، أمۍ سُنٛد گَرٕ تہِ چھُ پَکان۔ بِلکُل۔ یا ییٚتٮ۪ن چھُ ریڈٕ وول اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ مال نِوان، یہِ تہِ چھُ بَچان۔ أسۍ گرٛووَر یا باپٲرۍ چھِ، یِم تہِ چھِ کَران پَنُن روزگار، چھُ یِمَن تہِ چھُ چَلان۔ یا ٹرٛکہِ وول چھُ نیٚبرٕ پٮ۪ٹھ یِوان، یا ییٚتہِ پٮ۪ٹھ چھِ لۄکچہِ گاڑِ گژھان پَتہٕ باقیَن گامَن منٛز، دوٗر دراز علاقَن منٛز۔ سٲری چھِ کَران پَنُن گَرٕ وَرٕ، مطلب، پَنُن کامہِ دۄہ چھُ تِمَن چَلان حظ۔ مےٚ ؤنۍ تو، یُس زَن آز یَتھ منٛز، یَتھ سیٖزنَس منٛز، یا ؤنۍ تو تُہۍ کٔشیٖرِ منٛز أسۍ اَکھ حِساب کِتاب خاص چھُ وٕچھان کہِ کُل کٔشیٖرِ ہر محلَس منٛز چھِ لوڈ کٔرِتھ مایِک ہٮ۪تھ آسان۔ اَہَن حظ، بِلکُل، ضروٗری چھُ۔ یہِ چھُ، مطلب، مٮ۪وٕ چھُ سورُے ییٚتہِ پٮ۪ٹھ سَپدان۔ یہِ چھُ گژھان، یا یِم چھِ آٹوٗ وٲلۍ یِوان صُبحٲے، مطلب، سحر پَتَے، مطلب، فجر پَتہٕ چھِ یِوان یور، نِوان چھِ پنٕنٮ۪ن پنٕنٮ۪ن آٹوَن منٛز لوڈ کٔرِتھ، پَتہٕ چھِ دۄہَس آسان یِم گامہٕ مٔنٛزۍ نَژان تہٕ کٕنان بِچٲرۍ، کَران پَنُن کامہِ دۄہ۔ پَنُن کامہِ دۄہ کَران۔ بِلکُل۔ اَہَن حظ، آ۔ کَتھ جایہِ چھُو بَسان؟ سٲیبُگ حظ، دہرمُنہِ۔ اچھا، سٲیبُگ پٮ۪ٹھ۔ ڈیلی چھِو تُہۍ سٲیبُگ پٮ۪ٹھ آسان؟ اَہَن حظ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ حظ۔ تہٕ کِتھ کٔنۍ پَتہٕ چھا تُہۍ ریٹ کھالان واپَس سٲیبُگ تام؟ واپَس حظ، تَتہِ ترٛاوان پَتہٕ یَلہٕ تہٕ تِم کھٮ۪وان گَرٕ حظ۔ اچھا، اچھا، سو، گوٚو یہِ، اچھا، یُس یہِ کہاوت چھِنہٕ حظ کہِ گُر پالُن چھُ مُشکِل۔ نہ، یہِ کیٛاہ کَرو؟ یہِ چھُ پالُن تہٕ أمِس چھُنہ زُو۔ آ، بِلکُل حظ۔ اَتہِ کیٛاہ زُو کِتھ کٔنۍ أمۍ سُنٛد پالنُک ؤنۍ تو تھوڑا حظ۔ أمِس حظ چھِ أسۍ کوٗش کٲم اَنان، بیٚیہِ حظ رۄپیہِ 10 زینان أمِس سۭتۍ دِوان۔ اچھا، اچھا۔ آ، اگر نہٕ کُنہِ ساتہٕ زینو تہِ، أمِس چھُ دیُن ضروٗری۔ اچھا، وۄنۍ ییٚتٮ۪تھ یَتھ مٔنٛڈی منٛز چھِ أمِس ترٛیش ویش چاوٕنۍ تۄہہِ آسان، ییٚتٮ۪تھ تہِ چھُ خیال تھاوُن أمِس۔ اَہَن حظ، سورُے ترٛیش چھِنہ أمِس پَتہ اَسہِ کَتھ چھِ أمِس دِنۍ۔ أمِس دِژ مےٚ دۄیہِ، أکیٛاہ وُنۍ 1 بَجہِ ترٛیش۔ اچھا، اچھا۔ وۄنۍ چیٚیہِ یہِ شامَس۔ اچھا، اچھا۔ پھل گوٚو صُبحَس شامَس أمِس۔ اچھا، صُبحَس شامَس۔ آ، یِتھ کٔنۍ حظ اِنسان چھُ کھٮ۪وان۔ یِتھَے کٔنۍ۔ چلو، یِمَے چیٖز چھِ، یہِ خاص انداز۔ شُکریہ، خۄدا تعالیٰ شُکریہ تُہُنٛد۔ یُس یہِ انداز چھِ أسۍ وٕچھان یَتھ مٔنٛڈی منٛز، چھِ واریاہ تِم چیٖز وٕچھِنۍ لایق، شوٗبدار، تِمَن مُتعلِق چھِ کَتھ کَران تہٕ سۭتی چھِ أسۍ وٕچھان کہِ کِتھ کٔنۍ چھِ خریٖدٲری ہُران یَتھ ماہِ صیامَس منٛز، کِتھ کٔنۍ چھِ لُکھ خریٖدٲری خٲطرٕ یور یِوان۔ یِتھ کٔنۍ تُہۍ وٕچھان ٲسِو، یہِ لوڈ کیریَر چھُ تیار گژھان رِٹیل خٲطرٕ یا الگ جایَن، الگ ڈِسٹرکٹس منٛز واتہِ یہِ مال، تہٕ یِتھ کٔنۍ چھُ یہِ چین، یِتھ کٔنۍ چھُ یہِ ایٖکو سِسٹَم یُس یہِ مٔنٛڈی ہُنٛد چھُ، یہِ چھُ یِتھ کٔنۍ کٲم کران۔ اَسہِ وٕچھ سوشَل میٖڈیاہَس پٮ۪ٹھ، دوٚپُکھ حظ، ہٮ۪نٛد وٮ۪نٛدَن حظ چھِ یِوان رنٛگ کرنہٕ، پینٹ حظ چھِ یِوان۔ یہِ چھُ کُل حظ، کَتھ چھِ ژےٚ تُلُن، پَرواے چھُنہٕ ہسا أسۍ۔ ییٚتہِ حظ دوٚپُکھ رنٛگ چھُ، اگر تُہۍ وٕچھِو سوشَل میٖڈیاہَس پٮ۪ٹھ چھُ ہر جایہِ وٕنکیٚس یی چلان۔ تۄہہِ آسہِ پانہٕ تہِ وٕچھمُت سوشَل میٖڈیاہَس پٮ۪ٹھ چھِ کینٛہہ خبرٕ تِم تہِ، مطلب کہِ بِنا تحقیٖق ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ۔ تۄہہِ کیٛاہ باسان، سُہ کیٛاہ ہیٚکہِ ٲسِتھ؟ کیٛاہ ہٮ۪کو ؤنِتھ، مطلب، کٲنٛسہِ کوٚرا سُہ کٲنٛسہِ سۭتۍ پرٛینٛک کوٚرا یا کینٛہہ کوٚرا، تِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ۔ مگر تُہۍ وٕچھِو، ییٚتٮ۪ن چھِ وٕنکیٚس مٔنٛڈی منٛز 50 گاڑِ چھِ، ژٕ تُل شرٛاکھ اَتھَس کٮ۪تھ، کُنہِ تہِ ہٮ۪نٛد وٮ۪نٛدَس تُل ژٕ تھوٚد، ییٚلہِ ژےٚ باسہِ، تیٚلہِ وَنَکھ ژٕ مٔنٛڈی منٛز۔ یہِ چھُنہٕ کانٛہہ چیٖز، مطلب، یُس یہِ چھُ، یہِ چھُ تھوڑا بیس لیس چھُ یہِ تھوڑا، یہِ چھُ سورُے بیس لیس، یہِ چھُ کٲنٛسہِ پرٛینٛک کوٚرا، کیٛاہ کوٚرا۔ چلو، شُکُر خۄدایَس کُن، سٲنۍ کٔشیٖر چھِ۔ مطلب، چھُنہٕ پَرواے ہٮ۪نٛد وٮ۪نٛد، اَتھ چھُنہٕ کانٛہہ تہِ کُنہِ قٕسمٕچ زیادگی یا کانٛہہ چیٖز، یہِ چھُ آسان بَڑٕ، یہِ چھُ نیچرَل پرٛوڈَکٹ، اَتھ چھَنہٕ کانٛہہ تہِ کُنہِ قٕسمٕچ مِلاوَٹ۔ تہٕ باقٕے لُکھ کھیٚیِن آرام سان، اَتھ چھَنہٕ کانٛہہ پریشٲنی۔ چلو، یہِ چھِ واریاہ اَصٕل کَتھ کہِ سٲنۍ کٔشیٖر چھِ صاف شِفاف، اَسہِ نِش یُس مٮ۪وٕ چھِ، حالانکہ منڈی منٛز اگر أسۍ وٕچھو، 80 ٹو 100 ٹرکس جو ہیں ابھی بالکل لگی ہوئی ہیں لائن میں۔ ییٚتہِ زَن ہٮ۪نٛد وٮ۪نٛد تہِ چھُ، خربوز تہِ چھُ، باقٕے مٮ۪وٕ تہِ چھِ۔ اگر سُہ حساب آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ ییٚتہِ خریٖدٲری کٕہٕنۍ کران۔ اتنی سپیڈ میں خریداری ہو رہی ہے، ماشاء اللہ۔ زانن وٲلۍ چھِ سٲری یِم، مطلب، یُس ہٮ۪نہٕ وول چھُ، سُہ چھُ آسان سانہِ کھۄتہٕ چالاک زانن وول۔ دُکاندار چھُ، سُہ چھُ ہَتہِ لَٹہِ ہَتَن گاڑٮ۪ن پٮ۪ٹھ گۄڈٕ چیک کران مال، اَدٕ چھُ تٔمِس، ییٚلہِ تٔمِس برابٔدی یی، تیٚلہِ ہیٚیہِ سُہ مال۔ تہٕ سُہ تُلہِ نہٕ یِتھَے کٔنۍ، یہِ چھُ خۄدا رٔچھِنۍ، اگر تِژھ کَتھ آسہِ، تیٚلہِ آسہِ یہِ مٔنٛڈی خبر کر بنٛد گٔمٕژ۔ بِلکُل، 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 یہِ چھُ بِلکُل۔ خبر پرٛینٛک چھا کوٚرمُت کٲنٛسہِ، کیٛاہ چھُ، چلو، اَتھ پٮ۪ٹھ لُکَن پَزِ نہٕ اَتھ پٮ۪ٹھ دھیان دیُن کینٛہہ تہٕ باقٕے۔ باقٕے پانہٕ وٕچھِتھ کٔرِتھ اَنُن، ییٚلہِ تہِ سودا چھُ کَرُن۔ آ، بِلکُل، بِلکُل، آ۔ وٕچھِتھ کٔرِتھ، یِتھ کٔنۍ ییٚتٮ۪ن اَسہِ ہول سیلر اَسہِ نِش وٕچھِتھ کٔرِتھ نِوان، لُکھ تہِ نِیِن، تِمن حق چھُ بَنان، کیٛازِ تِم اگر رۄپیہِ 10 چَنٛدٕ منٛز خرچاوان چھِ، تِہُنٛد حق چھُ بَنان، تِم کَرَن چیک کٔرِتھ نِن تِم دُکاندارَس نِش جِناب۔ کیا بات ہے۔ أسۍ وٕچھو یَپٲرۍ یہِ، یُس یہِ وٕنکیٚس یہِ پوٚت چھُ، یُس یہِ پٔج چھِ، یَتھ منٛز چھِ وٕنکیٚس مٮ۪وٕ یِوان تولان۔ آ، مَن وایز تولی، یہِ کوٗتاہ آسہِ یِمَن أکِس ضوٚرَتھ، یِمَن چھُ 20 کِلوٗ ضوٚرَتھ، یِم بَرَن یَتھ ٹھیلَس منٛز۔ آ، تِژھ چھَنہٕ پریشٲنی کینٛہہ، یِم نِن وزن کٔرِتھ، چیک کٔرِتھ پنٛنِس ترٛوڈَس منٛز کوٗتاہ آسہِ یِمَن نیُن۔ یِتھَے کٔنۍ چھُ، مطلب، یہِ چھُ رِٹیل، یِم چھُ کَمٕے نیُن۔ ییٚلہِ بلک آسان چھِ، پَتہٕ چھِ یِم أسۍ یَتھ منٛز فُل، یَتھ منٛز چھِ أکِس منٛز 5 من واتان، تِم گٔے، مطلب، 2 کویِنٹل۔ 2 کویِنٹل چھِ آ، أکِس۔ 200 کِلوٗ پٔر چھِ أسۍ حظ دِوان اَسہِ۔ آ، تِم چھِ پَتہٕ گٲڑۍ لوڈ کران تہٕ تِم چھِ گاڑِ منٛزٕے نیران تہٕ خۄدایَس حوالہٕ پنٛنِس علاقَس۔ صُبحن چھِ آسان فُرصت کَتھ کَرنَس سُمبتھ کِہیٖنۍ، ییٖژاہ کٲم ٲس آسان، تَمہِ کھۄتہٕ چھِ یِہُس کَم پَہمَتھ کٲم۔ اَصلی چھُنہ حظ سُے، سون یور یِنُک وجہ اوس تھوڑا لیٹ پَہم یِہوٚے کہِ دوٚپُکھ، ہے، صُبحٲے نہ حظ کَرِ نہٕ کَتھ کٕہٕنۍ، فُرصتٕے چھَنہٕ کٲنٛسہِ۔ صُبحٲے چھِ آسان خٔریٖدارَن سۭتۍ لٔگِتھ، وٕنکیٚس چھِ آسان الحمدللہ سٲری بِہتٕے۔ تہٕ وٕنکیٚس چھِ آسان موہنی ووہنی مُنٕش وُنٕش بِہتٕے، اَسہِ چھِ آسان کٲم سَپدٲومٕژ۔ یِم گٔے وۄنۍ تھوڑا گاڑِ لیٹ پَہمَتھ، اَوَے آو مال وٕنکیٚس، نَتہٕ آسہِ ہا وٕنکیٚس یہِ مال مۄکلیومُت۔ مٲنِو حظ، ییٚلہِ وَتھ بنٛد چھِ گژھان، تَمہِ وِزِ کیٛاہ صوٗرتِ حال چھِ تۄہہِ؟ تَمہِ وِزِ چھِ ییٚتہِ گژھان، مان ژٕ، مال گژھان بلیک مارکیٹِنٛگ، گژھان ییٚلہِ وَتھ گژھان اَسہِ بنٛد۔ سُہ چھُ بلیک مارکیٹِنٛگ گژھان۔ اگرے کانٛہہ مال چھُ آسان 500 رۄپیہِ، سُہ چھُ گژھان پَتہٕ 700۔ ییٚمہِ ساتہٕ وَتھ روزِ ہا چالوٗ، عام اِنسانَس واتہِ ہا سہوٗلیت۔ ییٚمہِ ساتہٕ وَتہِ کینٛہہ کیُتھ چھُ گژھان، تَمہِ ساتہٕ چھُ عام اِنسانَس پٮ۪ٹھ تہِ واتان اَسہِ پٮ۪ٹھ مےٚ ؤنۍ تو حظ، تۄہہِ چھِ، مطلب، وٕنکیٚس کُلہٕ کٔشیٖرِ پٮ۪ٹھ چھِ کانٹیکٹ لُکھ تۄہہِ کران، تِم چھِ تۄہہِ آسان فونَس پٮ۪ٹھ تہِ تۄہہِ سۭتۍ خٔریٖدٲری کران، بِزنِس کران۔ تَتھ حالاتَن منٛز کیٛاہ چھُ تِہُنٛد رِیَکشَن روزان؟ تِم کِتھ کٔنۍ چھِ تۄہہِ سۭتۍ کران کٔمنِکیٹ؟ یہِ چھِ سورُے کٲم چلان بھروسَس پٮ۪ٹھ۔ یہِ چھِ سورُے کٲم چلان بھروسَس۔ اگر أسۍ مال دِمو آز خٔریٖدارَس اَصٕل، پَگاہ اگر تٔمِس اَصٕل درٛاو مال، تیٚلہِ کَرِ بیٚیہِ فون۔ اگرے غلط مال دِموس یا غلط ریٹ دِموس، سُہ کَرِ نہٕ اَسہِ فون کِہیٖنۍ۔ مطلب، ہر وِزِ چھا ضروٗری کہِ سُہ نفر گوٚژھ گامہٕ پٮ۪ٹھ یور وَسُن یا تُہۍ ہیٚکِو یور نہ، نہ، أسۍ چھِ سوزان یورٕ۔ لگ بگ چھِ گژھان 70% نفر تِم، یِم اَسہِ پٮ۪ٹھ بھروسہٕ کران چھِ، یِم اَسہِ نِش مال چھِ یِوان۔ 30، 35% چھِ یِوان یور۔ 35، لگ بگ 35% چھِ گژھان توٗرۍ۔ واہ، یہِ چھُ زبردست، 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 واہ۔ مال تہِ گژھان گامَن منٛز، گژھان مال گژھان پانَے۔ واہ، واہ، یہِ چھُ زبردست، کیٛازِکہِ یہِ کار یِتھ کٔنۍ یِمو ووٚن، یہِ چھُ بھروسَس پٮ۪ٹھ سورُے۔ تہٕ بھروسَن چھِ ییٚتہِ پٮ۪ٹھ باپٲرۍ کران بھروسہٕ، ییٚتہِ خٔریٖدار تہِ کران بھروسہٕ۔ یُس خٔریٖدار نِیہِ، تٔمِس گژھن پونٛسہٕ وُترٕنۍ برابر۔ اَہَن حظ، سُہ گوٚژھ نا رۄپیہِ 10 زینُن۔ مین چھِ پَنُن رقم اَسہِ آسہِ، اَسہِ چھُ پَنُن رقم تہِ پٮ۪وان سونٛچُن۔ اگر أسۍ زیادٕ درٛوٚگ کٕنو مال، تہٕ اَسہِ یی نہٕ پونٛسہٕ واپَس کِہیٖنۍ۔ اگر أسۍ زیادٕ سرٛوٚگ کٕنو مال، تیٚلہِ ترٛایہِ نہٕ باپٲرۍ مال کِہیٖنۍ۔ یہِ ججہِ سٕنٛدۍ پٲٹھۍ آسان برابر کَرُن، اِنصاف کَرُن آسان اَتھ سۭتۍ۔ تہٕ یہِ کار چھُنہٕ ججہِ سٕنٛدِ کھۄتہٕ کَم کینٛہہ، ییٚتٮ۪تھ چھُ اِنصاف کَرُن، نظر چھِ تھاوٕنۍ کہِ کوٚت چھُ سوزُن، کَتہِ پٮ۪ٹھ آو، مٮ۪وٕ چھا ٹھیٖک، تَمیُک کالٹی چیک چھِ کَرٕنۍ۔ کالٹی پٮ۪وان پانَے چیک کَرٕنۍ۔ وقتَس گژھان سانہِ دٔسۍ تہِ غلط مال، پَتہٕ چھِ پٮ۪وان أپیٖل ترٛاوان خٔریٖدار، تِمَن چھُ پٮ۪وان سُہ وَنُن پَتہٕ پانَے، کینٛہہ چھُنہٕ پَرواے، تُہۍ کٕنِو مال، پَرواے چھُنہٕ کینٛہہ، تۄہہِ سۭتۍ یی اِنصاف کَرنہٕ۔ تِژھ نہٕ کینٛہہ زبردستی کینٛہہ، یا نہ ژےٚ چھی دِنۍ پونٛسہٕ، نہ سُہ کَس نہٕ کینٛہہ۔ اچھا، گوٚو اگر أسۍ سانہِ دٔسۍ تہِ مال غلط گژھِ، تِمَن چھِ وَنان، دَپان چھِ، پَرواے چھُنہٕ کینٛہہ، تُہۍ کٕنِو مال، وٕچھِو کیٛاہ یِیِوٕ، پَنُن کامہِ دۄہ تُلِو۔ وقتَس گژھان خٔریٖدارَس پنٛنہِ رَگہٕ تہِ دولہٕ۔ بِلکُل حظ، بِلکُل۔ پانہٕ تُلان خٔریٖدار، تٔمِس چھِ گژھان منٛزٕ مال پانہٕ تہِ خراب۔ پانہٕ تہِ تُلِتھ تہِ ہیٚکہِ پانہٕ تہِ نِتھ خراب۔ چھِ مٮ۪وٕ۔ مگر وۄنۍ یِتھ کٔنۍ تۄہہِ ووٚنوُ کہِ یوٗتاہ رِلیشَن چھُ بَنیومُت لُکَن سۭتۍ، 70% لُکھ چھِ تِم یِم زَن فونسٕے پٮ۪ٹھ چھُ، تِمَن نِش چھُ توٗرۍ مال واتان تِہِنٛدِس دُکانَس۔ تۄہہِ کوٗتاہ وق ووت یَتھ سۭتۍ کَران، یَتھ منٛز؟ مےٚ گٔے 1996 منٛز چھُس بہٕ یَتھ منٛز آمُت کارَس منٛز۔ 2002 منٛز کٔر مےٚ بٔڑ کٲم۔ اچھا، اچھا۔ آ جِناب، مےٚ گٔے لگ بگ 21 ؤری یہِ کٲم کَران۔ یُس حظ نیٚبرٕ پٮ۪ٹھ یُس مال چھُ تَران، تِمَن سۭتۍ ٲسِو حظ تۄہہِ ڈایریکٹ پٔرسنل کانٹیکٹ گژھان، کیٛاہ آسہِ منٛگناوُن، کِتھ کٔنۍ کیٛاہ چھُ حِساب؟ یُس نیٚبرٕ پٮ۪ٹھ مال چھُنہ یِوان، رۄپیہِ منٛز 90 پونٛسہٕ زانوکھ نہٕ أسۍ باپٲرۍ کِہیٖنۍ، نہ زانوکھ أسۍ۔ وۄنۍ چھِ وۄنۍ ویٖڈیو کال قٕصہٕ گٔے، اَمہِ سۭتۍ چھِ وۄنۍ پاے لگان کُس کیٛاہ چھُ۔ یہِ چھُ مےٚ سوال کہِ مطلب تُہۍ ما چھِو ییٚتہِ پٮ۪ٹھ دِلہِ گژھان؟ نہ، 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 أکیٛاہ کَران باپٲرۍ فون، ژےٚ ییٚتھی آیہِ کال۔ تُلِو، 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 بہٕ چھُس دَپان تُہۍ گٔژھِو کَتھ کَرٕنۍ أمِس سۭتۍ۔ ہاں جناب۔ فوٹو دیکھا میں نے، دیکھا، کیا ریٹ ہے؟ دیکھ رہے ہیں آپ، یہ کام چل رہا ہے۔ فونسٕے پٮ۪ٹھ چھُ، ویٖڈیوز پٮ۪ٹھ چھُ، فوٹوزٕے پٮ۪ٹھ چھُ سورُے سَپدان۔ اچھا، اچھا، یہ 60 دانہ والا ہے۔ ہمارے پاس میڈیا والے آئے ہیں، میں بھی میڈیا کے ساتھ بات کر رہا ہوں فون پہ بھی۔ یہ بول رہے ہیں کہ آپ باپاری کو ادھر جاتے ہیں مال لینے کے لیے کہ وہ خود بیچتے ہیں۔ ہم نے بولا، ہم نے باپاری کو ایک دوسرے کو دیکھا بھی نہیں ہے۔ یہ سارا کام چلتا ہے بھروسے پہ ہی۔ یہ میڈیا والے، بات کرو ان سے۔ کیا بات ہے۔ ہاں جی سر، ہیلو، کیا حال چال، کیسے ہیں آپ؟ میرا نام آر جے رفیق ہے، میں ریڈ ایف ایم یہاں سرینگر سے بول رہا ہوں۔ تو الگ الگ لوگوں سے بات کرتے ہیں، جانتے ہیں کہ کس طرح ان کا بزنس رہتا ہے۔ اس بیچ میں ہم ان سے بات ہی کر رہے تھے تو آپ کا فون آیا، تو بڑی خوشی ہوئی یہ جان کے کہ جس طرح سے آپ بزنس کرتے ہیں نا، بھروسے سے چلتا ہے کام۔ تو مجھے بڑا اچھا لگ رہا ہے اگر آپ تھوڑا سا بتائیں گے کہ کیسے یہ سارا جو کام ہے ایک بھروسے پہ چلتا ہے، باقی لوگوں سے کیسے کمیونیکیٹ کرتے ہیں، کیسے آپ بھروسہ دلاتے ہیں، کیسے پھر بھروسہ پورا ہوتا ہے؟ وشواس کرنا پڑتا ہے نا، وہ یہ فون پہ بات کرتے ہیں، فون پہ مال لیتے ہیں ان کو، مطلب، وشواس کرنا پڑتا ہے فون پہ ہی۔ جی، سارا فون پہ ہی ہوتا ہے۔ ان سے مال، 25 سال سے مطلب لنک ہے ہمارا ان سے۔ ارے واہ واہ، کیا بات ہے۔ 25 سال سے، 20-25 سال سے وپار کریں ان سے بولیے۔ واہ، thank you, thank you sir, آپ کریے بات۔ بس انہوں نے جو اچھی ایک ہی بات بہت زبردست بتائی کہ یہ سب فون پہ ہوتا ہے، ٹرانزیکشن فون پہ ہوتی ہے، فوٹوز آئیں گے، ویڈیو کال ہوگی اور مال نکلے گی، گاڑی نکلے گی اور بسم اللہ کر کے۔ یہ ویڈیو آ گیا میرے کو، یہ فوٹو آ گیا اس کا، دیکھیے۔ یہ کیوی کا فوٹو بھیجا اس نے۔ یہ اب اس کے بعد یہ میرے کو ویٹ دکھائے گا، کوالٹی دکھائے گا اور ریٹ کرے گا ہم اس کے ساتھ۔ کینٛہہ چھا کانٛہہ خاص کَتھ یُس تُہۍ یَژھان چھِو وَنُن، بوزناوٕنۍ پنٛنٮ۪ن دوستَن؟ خاص یِتھ پٲٹھۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ چلو، ماہِ رمضان چھُ، مطلب، بَڑٕ مُبارک رٮ۪تھ چھُ وٕنکیٚس چلان۔ اللہ تعالیٰ کٔرِنۍ سارنٕے، مطلب، کامیاب و کامران، بیٚیہِ تھٲیِن سانہِ یِم روزٕ قبوٗل، بیٚیہِ کٔرِنۍ سارنٕے اَصلُک ہدایت تہٕ بیٚیہِ کیٛاہ وَنو۔ وٕچھ حظ، اَسہِ اوس پلان بنومُت کہِ صُبحٲے یِمو سحر پتہٕ تہٕ مۄکلاوو کٲم، مگر حالات چھِ سُہ، یَتھ منڈی منٛز چھُنہٕ سحر وِزِ آسان أکِس نفرس تہِ ٹایم کہِ سُہ کرِ کَتھ کٲنٛسہِ سۭتۍ۔ خریٖدار چھِ آسان دوٗر دوٗر علاقو پٮ۪ٹھ چھِ لُکھ آسان آمٕتۍ۔ کۭژاہ گاڑِ چھِ یِوان، تِمن چھُنہٕ کانٛہہ حِساب۔ ٹرٛک چھِ یِوان 200 پٮ۪ٹھ 300 تام، تَمہِ پَتہٕ چھِ لۄکچہِ لۄکچہِ گاڑِ، یِم لوڈ کیریئرز چھِ آسان، تِمن چھُنہٕ کانٛہہ حِساب، تِم چھِ الگ الگ جایو پٮ۪ٹھ یِوان کٔشیٖرِ۔ تہٕ سحر وقتہٕ پَتہٕ چھُنہٕ آسان، مٲنۍتو تُہۍ، 11، 12 بَجن تام کٲنٛسے ٹایم کہِ سُہ کَرِ ہے کَتھ۔ حالانکہِ وۄنۍ ییٚمہِ دۄہ گٲڑۍ لیٹ گژھِ، تَمہِ دۄہ چھُ آسان معاملات، تھوڑا چھِ پریشٲنی یِمن تہِ گژھان۔ مگر اوور آل چھِ أسۍ وٕچھان کہِ منڈی منٛز یُس لُکن ہُنٛد یا خریٖدارن ہُنٛد حِساب کِتاب، سُہ چِکچاو چھُ برابر جٲری روزان۔ تہٕ ماہِ صیامس منٛز یِتھ کٔنۍ تُہۍ وٕچھِو کہِ أکِس نفرس نِش اگر زٕ نفر، ژور نفر کٲم چھِ کران، سُہ نفر، تٔمِس چھُ پٮ۪وان سُہ ڈِمانڈ بڑاوٕنۍ، رِکوایرمٮ۪نٛٹ چھِ تِژٕے آسان، سُہ چھُ ژۄن ژۄن، پانٛژن پانٛژن بیٚیہِ نَیَن لٔڑکَن ایکامڈیٹ کران، کیٛازِکہِ کٲم چھِ تیٖژاہ زیادٕ آسان۔ تہٕ اوور آل مٮ۪وَس منٛز تہِ اگر أسۍ وٕچھان چھِ، یِتھ کٔنۍ ہٮ۪نٛد وٮ۪نٛد یا خربُز چھِ، یِم چھِ کم سے کم 100 پلس گاڑیاں ایک دن میں یہاں کنزمپشن ہے کشمیر میں، یہ ہم دیکھ رہے ہیں۔ کہنے والے لوگ کہہ رہے ہیں کہ 300 گاڑِ تام حظ چھِ یَتھ منڈی منٛز اَژان، صرف یہِ مٮ۪وٕ ہٮ۪تھ۔ مگر خریداری جس اسکیل پہ ہوتا ہے، خریداری جس لیول سے یہاں کشمیر میں ہو رہی ہے، وہ ہم دیکھ رہے ہیں اور وہی دکھانے کی کوشش کر رہے ہیں۔ ریڈ ایف ایم کا یہ ولاگ جس میں آپ دیکھ رہے ہیں کہ الگ الگ یپٲرۍ چھِ ٹرٛکہٕ اندھادھن خریدٲری، أتھی چھُ رِٹیل قٕصہٕ چلان، پرچوٗن چھُ أتی چلان۔ یپٲرۍ چھُ یِوان لوڈ کیریئر، سُہ چھُ کھسان گام، سُہ چھُ کھسان بنڈپور، سُہ چھُ کھسان ہندوور، سُہ چھُ کھسان گاندربل، سُہ چھُ تپٲرۍ یِوان کٲم کٔرِتھ۔ تو یہ ایک کام ہے جو ابھی جہاں لوگوں کو میں تھوڑا خوش دیکھ پا رہا ہوں تو اور اچھا لگ رہا ہے۔ تُہۍ چھِو وٕچھان یہِ vlog on Red FM J&K YouTube channel, Facebook and الگ الگ ڈفرنٹ پلیٹ فارمز پہ۔ میرا نام آر جے رفیق ہے۔ ملتے ہیں کسی ایک نئے ولاگ میں۔